معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمجیدات، بے حد تہلیلات چھُ بنان تٔمِس رب العالمینس کُن، ییٚمۍ رب العالمینن أسۍ ییٚتٮ۪ن وٕنکیٚنس بحیثیت مسلمان یتھ عظیم جامعس اندر جمع کٔرۍ۔ اور ییٚمۍ ربِ کائناتن اسہِ پٮ۪ٹھ کرم تہٕ احسان کوٚر کہِ أسۍ کٔرِن مبعوث از امت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور بیٚیہِ کۭتیاہ کرم تہٕ احسان گنٛزراوو أسۍ تِم، یِم اللہ تعالیٰ ہن چھِ اسہِ پٮ۪ٹھ کٔرمٕتۍ۔ اگر اکھ انسان یہِ نظر ترٛایہِ، اگر اکھ انسان حساب لاگہِ کرُن، زٮ۪نہٕ پٮ۪ٹھ مرنس تام یِم تہِ سٹیج انسانس منٛز یِوان چھِ، کۭتیاہ احسانات چھِ رب سٕنٛدۍ أمِس أکِس انسانس پٮ۪ٹھ، یِم چھِ گرٛنٛز نٮ۪بر، یِم چھِ شُمار نٮ۪بر۔ اور تمہِ پتہٕ لاگو أسۍ اتھ پٮ۪ٹھ ربس حمد تہٕ ثنا پرُن۔ یہِ چھَنہٕ کٲنٛسہِ انسان سٕنٛدِ بسٕچ کتھ۔ اگر راتھ دۄہ صبح شام ہر کُنہِ گرِ منٛز، أکِس أکِس لمحس منٛز، أکِس أکِس چیٖزس منٛز لاگہِ اللہ تعالیٰ سٕنٛز تعریف کرُن، زندگی گژھِ ختم۔ مگر کانٛہہ انسان ہیٚکہِ نہٕ اور نہ ہیوٚک کٲنٛسہِ انسانن رب سٕنٛز تعریف، رب سٕنٛز حمد تہٕ ثنا بجا۔ تہٕ بیٚیہِ چھِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛدۍ أسۍ دعویدار چھِ اور یتھ دعویدٲری پٮ۪ٹھ أسۍ فخر تہٕ ناز چھُ اَسہِ۔ اور یہِ چھِ مومنن واریاہ احسان چھِ ربن أکِس مومنس پٮ۪ٹھ، مگر اکھ احسان کوٚرُن سُہ، احسان کٔرِتھ ووٚنُن کہِ مےٚ کوٚر احسان۔ گوٚو کہِ ربن کٔرۍ تِم تہِ احسان اَسہِ پٮ۪ٹھ، یِم نہٕ ربن تہِ ووٚن أمِس بندس زٕہٕنۍ ووٚننس نہٕ، مےٚ دیُتمے ژےٚ وجوٗد، مےٚ دیُتمے ژےٚ دٮ۪ماغ، مےٚ دیُتمے ژےٚ دِل، یا باقٕے کانٛہہ چیٖز، باقٕے کانٛہہ نعمت۔ یہِ ووٚن نہٕ ربن أمِس بار بار أمِس مومنس کہِ اگر نہٕ بہٕ ہُہ چیٖز دِمہٕ ہا تہٕ ژٕ کیٛاہ کرکھ؟ احسان ووٚن نہٕ ربن زانٛہہ۔ مگر اکھ احسان چھُ سُہ، یُس ربن ییٚلہِ یہِ نعمت دِژنس، امہِ پتہٕ ووٚننس کہِ مےٚ تھٲومے ژےٚ مِنت کہِ مےٚ دِژمے یہِ نعمت۔ سۄ نعمت چھِ نعمت جناب محمد رسول اللہ۔ تِکیٛازِ انسانیتس کیٛاہ چھُ؟ انسانیتس کیٛاہ چھُ؟ یتھ وجوٗدس کیٛاہ چھُ؟ أکِس طاقتور انسان، پننِس پانس ونن وول کہِ بہٕ چھُس طاقتور انسان، اتھ طاقتس کیٛاہ چھُ؟ عزت، اتھ عزتس کیٛاہ چھُ؟ اتھ کیٛاہ ویٚژھان؟ اگر نہٕ یہِ جوانی، اگر نہٕ یہِ عزت، اگر نہٕ یہِ دولت، اگر نہٕ یہِ شہرت، یہِ ہٮ۪تھ غلام سپدو رسول کریم۔ اتھ چھُنہٕ شوٗبٕے، اتھ چھُنہٕ وقار، اتھ چھُنہٕ مقامٕے حٲصِل۔ ہر کانٛہہ چیٖز ہٮ۪تھ گژھو برائے رسول۔ تِکیٛازِ یہِ نعمت چھِ تمام نعمتن ہٕنٛز سردار۔ یہِ نعمت چھِ تِژھ نعمت، یۄس نعمت۔ لقد من الله على المؤمنين إذ بعث فيهم۔ کہِ مےٚ تھٲو بٔڑ بار مِنت مومنن کہِ یِمن دیُتُن جناب محمد رسول۔ تہٕ بہرحال، اکھ تاریخی واقعہ چھُ گوٚمُت ماہ رمضانس منٛز۔ چونکہ ماہ رمضانس اندر کٔر مےٚ کوٗشش تِمن موضوعن پٮ۪ٹھ روشنی ترٛاونٕچ، مگر ہیوٚک نہٕ کمپلیٖٹ مےٚ گٔژھِتھ کینٛہہ۔ ماہ رمضانس اندر چھُ گوٚمُت اکھ واقعہ، تاریخی واقعہ۔ اور یس تمام مسلمانن خٲطرٕ اکھ فتح تہٕ نصرت ٲس اور چھےٚ۔ سُہ گوٚو فتح مکہ۔ گۄڈٕ آے مسلمان امہِ مکہ شریف منٛز کڑنہٕ۔ تمہِ پتہٕ واپس ییٚلہِ فتح گوٚو یہِ مکہ معظمہ، ییٚلہِ فتح مکہ، ییٚلہِ نَیہِ سرٕ یہِ مکہ میوٗل مسلمانن واپس، مگر کِتھ پٲٹھۍ، کمہِ شہامت، کمہِ انداز؟ مظلوم بٔنِتھ آے کڑنہٕ مسلمانن نِش مکہ شریف منٛز ترٛاونہٕ خٲطرٕ تیار، مجبوٗر گٔژھِتھ۔ مگر واپس شاہانہ طریٖقس پٮ۪ٹھ۔ شاہانہ طریٖقس پٮ۪ٹھ آے اتھ مکس منٛز واپس رسول اللہ صلی اللہ علیہ وسلم اور بیٚیہِ صحابہ کرام۔ شاہانہ اندازس منٛز۔ سُہ چھُ اکھ تاریٖخی دۄہ۔ یہِ چھُ گوٚمُت ماہِ رمضانس منٛز۔ یہِ تاریٖخی واقعہ گوٚو ماہِ رمضانس منٛز۔ چوٗنٛکہِ اتھ پٮ۪ٹھ پیوٚو نہٕ مےٚ شاید وُنہِ روشنی زٕہٕنۍ۔ تہٕ توے ٲس کوٗشِش کہِ بہٕ کرٕ اتھ پٮ۪ٹھ، کرٕ بہٕ یہِ تاریٖخی واقعہ کرٕ بہٕ پیش تُہنٛدِس خدمتس اندر۔ اور یہِ فتح مکہ بوزنہٕ برٛونٛہہ، چوٗنٛکہِ یہِ چھُ مضموٗن، یہِ چھُ بڑ بارٕ فتح۔ ییٚلہِ امہِ فتحٕچ أسۍ وٕچھو تمہیٖد کیٛاہ اوس۔ ابتدا کر گوٚو یہِ فتح مکہ کر؟ مےٚ کُن تھٲیِو خیال، گوٚو یہِ ماہِ رمضان۔ یہِ گوٚو ماہِ رمضان، رٮ۪تھ اوس چلان ماہِ رمضان، ماہِ رمضان۔ مگر امِچ تمہیٖد کر گٔے؟ شروع کر گوٚو یہِ فتح مکہ، امِچ آمد کر گٔے؟ شروعات کر گٔے؟ سُہ گوٚو تَمی دۄہ یَتھ أسۍ ناو چھِ وَنان صلح حدیبیہ۔ یہِ آسہِ مےٚ ووٚنمُت واریاہ پھِرِ، مگر آز کَرٕ بہٕ تفصیٖلَن۔ کۭتیٛاہ خۄطبہٕ گژھن اَتھ پٮ۪ٹھ، کوٗشِش کَرٕ بہٕ یہِ تفصیٖلَن تۄہہِ وَننٕچ۔ آز کَرو أسۍ شروٗعات، یۄس اَسہِ تمہیٖد، شروٗع ییٚلہِ گوٚو، سُہ گوٚو صلح حدیبیہ۔ یہِ اوس اَمہِ فتح مکہٕچ تمہیٖد۔ متن اوس پتہٕ فتح مکہ۔ مضموٗن اوس پتہٕ فتح مکہ۔ فتح ٲس پتہٕ فتح مکہٕچ فتح۔ اَمہِ ساتہٕ باسیو بظٲہِر مُسلمانن، بظٲہِر باسیو صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، یِم شرط و شروٗط، بظٲہِر اوس باسان مُسلمانن، أسۍ کیٛازِ گژھو ییٖتیٛاہ مجبوٗر؟ أسۍ کیٛازِ مانو یِہِنٛدۍ یِم شرط شروٗط؟ مگر یہِ کینٛژھا زانان اوس خدا، بیٚیہِ خۄداے سُنٛد رسوٗل۔ نبی صٲبن تہِ ووٚن تِمن اَمہِ ساتہٕ، دوٚپُن، اَسہِ چھُ کرُن، یِمن صلاحن پٮ۪ٹھ کرو أسۍ دستخط۔ تۄہہِ چھُ باسان یہِ ظٲہِر، اَسہِ پٮ۪ٹھ چھُ ظُلُم یہِ، أسۍ مانو نہٕ یہِ۔ ایمان چھُ ایمان۔